السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أکِس نوجوانس چھُ یوٗت ٹارچر یِوان کرنہٕ، چاہے خاندارنہِ ہٕنٛدۍ دٔسۍ، گرِکٮ۪ن ہٕنٛدۍ دٔسۍ۔ یہِ چھُ دۄہس آسان پتہٕ ونان، قبر کھنہٕ ہا بہٕ، وسہٕ ہا تٔتھۍ منٛز۔ یا گژھِ أمۍ سٕے نوجوانس پتہٕ وتہِ پٮ۪ٹھ کُنہِ جایہِ ایکسیڈنٹ۔ اگر موٚزوٗر پیشہٕ آسہِ یا یہِ کُنہِ جایہِ ؤسِتھ یتھ تاپہٕ کرایہِ منٛز پنُن گرٕ ترٲیِتھ نیران پنُن گرٕ پکناونہٕ خٲطرٕ، مگر گرِکۍ بٲژ، خاندارِنۍ، بیٚنہِ بٲے، یِم چھِ آسان أتھۍ پیاران کہِ یہِ مکان کر گژھِ چھلہِ چھلہِ۔ کوٗتاہ مُصیٖبت چھُ وٕنکیٚس أمِس نوجوانس پٮ۪وان وٕچھُن۔ کورِ مول تہِ پریشان، گوٚبرٕ مول تہِ پریشان۔ گۄڈٕ وٕچھو أمِس بٲے سٕنٛز یہِ ویٖڈیو کلپ، اَمہِ پتہٕ کرو أسۍ مزیٖد برونٛہہ کُن کتھ۔ یِمن گرن منٛز زنان چھِ کران راج۔ وٕچھ حظ، یۄس ہمدرد شریٖکہِ حیات آسہِ، سۄ ہیٚکہِ راج کٔرِتھ، سۄ ہیٚکہِ صلاح ؤنِتھ خاندارس، بچن، سُہ چھُ ٹھیٖک۔ بہٕ چھُس نہٕ تَمِچ کتھ کران۔ بہٕ چھُس دپان، ییٚتہِ زن یتھ گرس منٛز خاندار سٕنٛز کتھ یی دباونہٕ، ژےٚ چھے نہٕ پَیی، ژٕ کر ژھۄپہٕ، ژٕ چھُکھ ہُتھ، ژٕ چھُکھ یُتھ۔ تتھ گرس منٛز چھُ گۄڈَے وٕڑان أمِس خاندار سُنٛد ویلیو، سُہ چھُنہٕ روزان اکہِ پونٛسُک تہِ۔ نمبر 2، یِم زن اتھ گرس منٛز شُرۍ چھِ آسان، ییٚلہِ تِم جوان گژھن، تِمن شُرٮ۪ن برونٛٹھ کنہِ تہِ چھُنہٕ آسان أمِس مردٕ سٕنٛز اوقات کِہیٖنۍ۔ بیٚیہِ یۄس یہِ لیڈیٖز یۄس آسان چھِ، یۄس زن یہِ پنُن ہوٚٹ ژٔٹِتھ چھِ کتھ کران، نٮ۪برٕ تہِ، گرِ تہِ، فنکشنس منٛز تہِ، پرٛٮ۪تھ کُنہِ جایہِ خاندارس چھِ آسان کتھ کرٕنۍ کامٕنۍ، زن چھِ آسان خاندار ہۄہے زنان مۄہنیو۔ أمِس زنان مۄہنِوِس چھنہٕ آسان پَے کینٛہہ کہِ یہِ أمِس سُنٛد کرنہٕ سۭتۍ أمِس مردس سٕنٛدِس دِلس پٮ۪ٹھ کیٛاہ کیٛاہ چھُ گُزران، تہٕ بیٚیہِ کُس سزا دی أمِس اللہ تعالیٰ، تہٕ بیٚیہِ کٕم نعمژٕ چھیٖنہِ اللہ تعالیٰ أمِس زنان مۄہنِوِس نِش۔ دراصل چھنہٕ آسان أمِس لیڈیٖز ہٕنٛز خطا کِہیٖنۍ۔ یۄس أمۍ سٕنٛز موج چھِ آسان، تٔمۍ تہِ چھُ آسان پننِس خاندارس تی کوٚرمُت۔ تتہِ چھُ آسان ییٚمہِ زنہِ ہیوٚچھمُت کہِ مےٚ تہِ کیٛاہ چھُ کرُن وۄنۍ پننِس خاندارس۔ پتہٕ چھِ اجہِ لیڈیٖز تِم آسان، تِم چھِ پننٮ۪ن بچن سۭتۍ کران گٹھ جوڑ، منٛزٕ چھِ کران تلہٕ پٲرۍ شلکھ تٔمِس خاندارس۔ تۄہہِ آسِوٕ اسُن یِوان میانٮ۪ن کتھن پٮ۪ٹھ، مگر تۄہہِ چھُو نہٕ پَیی کہِ یِتھی پیشنٹ، یِتھی مریض، یِم گٔے مریض، یِمن پٮ۪ٹھ یِم چیٖز چھِ گژھان۔ وٕنۍ کرن تِم کومنٹ، دپن، "اشرف صٲب، ہاں، میں اس چیز کا شکار ہوں۔" وۄنۍ ہیٚکن نہٕ أڑۍ کومنٹ کٔرِتھ کینٛہہ۔ کیازِ کرن نہٕ؟ تِمن چھُ پَیی، اگر اَسہِ کومنٹ کوٚر، پتہٕ اگر سُہ أمۍ خاندارنہِ وٕچھ یا میٲنۍ بچن وٕچھ، مےٚ گژھِ نوٚو تلہٕ پٔتۍ شلکھ گرِ حظ۔ تُہۍ چھِو ونان حظ، یہِ چھُ ونان ڈرامہ۔ بہٕ چھُس نہٕ ڈرامہ ونان، بہٕ چھُس نہٕ ہواہس منٛز تیٖر لگاوان کینٛہہ۔ ییٚلہِ تہِ کانٛہہ انسان مےٚ نِش یُتھ چھُنہ یِوان، ییٚمِس سۭتۍ یِم چیٖز چھِ گژھان، بہٕ چھُس یِم سٹوری کران پتہٕ اپلوڈ۔ وۄنۍ ما ہاوٕ بہٕ سارنٕے ہُنٛد بُتھ؟ یہِ چھُ وۄنۍ رۄب زانان بہتر کہِ یِم کیازِ چھِ مےٚ نِش یِوان۔ یہِ نہٕ کینٛہہ کہِ مےٚ ترٛوو میریج بیوٗرو تَنَے پٮ۪ٹھ، اَمہِ برونٛٹھ تہِ ٲسِو تُہۍ وٕچھان کانٛہہ بیٚنہِ ییٚمِس پٮ۪ٹھ ظُلُم اوس گژھان، ڈومیسٹک وایلیشن، تہٕ اللہ تعالیٰ سُنٛد شُکُر کِتھ کٔنۍ کرٕ بہٕ ناچیٖز ییٚمہِ پننہِ مٕکرِ زبٲنۍ سۭتۍ کہِ ییٚمہِ چیٖزُک نہٕ بہٕ حقدار تہٕ لایق اوسُس کینٛہہ، مےٚ کوٚر اللہ تعالیٰ ہن سُہ تہِ عطا۔ پتہٕ کٔرۍ تِمن کورٮ۪ن ہٕنٛدۍ گرٕ تہِ آباد میٲنۍ رۄبن، تٔمۍ یہِ حظ یہِ طاقتور رۄبن، یُس پاک تہٕ بے نیاز رۄب چھُ۔ ذٔریعہٕ لوگُن اکھ معموٗلی انسان خان اشرف۔ دُشمنن گوٚو نہٕ یہِ تہِ برداشت کینٛہہ، أمۍ سٕنٛدۍ ذٔریعہٕ کیازِ گژھن؟ ہے، تُہی بٔنۍتو یِتھی تہٕ تُہنٛدے تھرٛوٗ گٔژھتن کٲنٛسہِ بیٚنہِ ہُنٛد آباد گرٕ، تٔمۍ سُنٛد گٔژھتن سارٹ آوُٹ گرُک مسلہٕ۔ وۄنۍ گوس بہٕ بیٚیِس پہلوس کُن۔ ونُن چھُس بہٕ یژھان تِمن زنان مۄہنوٮ۪ن یہِ، تِمن اولادن، اگر تُہۍ ماجہِ چھِو سپورٹ کران غلط کامہِ، پتہٕ چھُو تُہۍ گرِ کران ذلیل تہٕ رسوا گرُک خاندار۔ یُس ژٕ نیٚچوٗ یا کوٗر چھُکھ نا مٲلِس پٮ۪ٹھ کران یہِ تشدد ماجہِ سۭتۍ گٹھ جوڑ کٔرِتھ، پگاہ کرنے ژےٚ تہِ پنٕنۍ شُرۍ تلہٕ پٔتۍ شلکھ۔ اگر نہٕ کوٚرہے، مےٚ تھٲیزِ نہٕ ناو خان اشرف کینٛہہ۔ انسان ییٚلہِ یِم چیٖز چھُنہ بوزان، وٕچھان، مےٚ نِش چھِ ییٚکیٛاہ ییٚتٮ۪ن یہِ حظ یہِ بوے اکھ بِہِتھ، یہِ چھُ میانہِ کتھِ پٮ۪ٹھ ترٛاوان منٛزٕ اسُن تہِ۔ مگر کیازِ چھُ ترٛاوان اسُن؟ أمۍ چھِنہٕ وٕنہِ یِم چیٖز وٕچھمٕتۍ کینٛہہ، یہِ چھُ انمیریڈ۔ ییٚلہِ یہِ امہِ نارٕ دزِ، یہِ چھُنہٕ نار، یہِ چھُ رحمت، برکت، نکاح۔ مگر یُس زن امہِ نارٕ دزِ، کہِ یِمن زن تِم زنہِ چھِ کھسان بارِ، یہِ حظ یہِ یتھ آسان مقدرس لیکھِتھ چھِ آسان یا کیٛاہ چھُ گژھان، اللہ تعالیٰ چھُنہٕ ویسے کران کٲنٛسہِ ظُلُم کینٛہہ، سُہ چھُنہٕ ظُلُم کرن وول کینٛہہ، سُہ چھُ غفور الرحیٖم۔ تہٕ دراصل چھِ آسان یِم لیڈیٖز، یِمن چھُ آسان گژھُن حظ واصلِ جہنم، خبر غلط ما گژھِ، تہٕ یِم چھِ توے کران یِم اعمال۔ یِمن چھُنہٕ آسان یہِ فِکر کینٛہہ کہِ یہِ گرُک خاندار، یہِ چھُ گرُک سرتاج، یہِ چھُ بادشاہ، بہٕ کرٕ أمۍ سٕنٛدِ حُکمٕچ تعمیٖل، بہٕ کرٕ نہٕ أمِس لُکن تھی بے عزتی کینٛہہ۔ یہِ خاندار گوٚو موٹر، یہِ حظ یہِ ہیٚنہِ کُنہِ جایہِ ٹِلر ہیٚنہِ تہٕ تَتہِ چھُ خاندار کُرسی پٮ۪ٹھ بِہِتھ بِچور، یہِ کِتھ پٲٹھۍ زنان مۄہنیو چھُ کران کَتھ۔ ہتا کر ژٕ، ژےٚ چھے نہٕ پَیی۔ ہیٚت! سُہ خاندار چھُ آسان یِتھ کٔنۍ وٕچھان زنان مۄہنیو ہیوٗ۔ مارکیٹس منٛز گژھن، سُہ چھُ آسان تَتہِ تہِ ژھۄپہٕ کٔرِتھ تٔمِس پتہٕ پتہٕ، شُر آسان کھۄنہِ کٮ۪تھ۔ یہِ چیٖز چھُنہٕ غلط کہِ شُر تُلو کھۄنہِ کٮ۪تھ پتہٕ پکو خاندارنہِ سۭتۍ۔ بہٕ چھُس بدل چیٖز ونان، تۄہہِ کیازِ چھُو نہٕ حقیٖقت میٲنۍ کتھ فِکرِ تران؟ سُہ خاندار آسان بوٚڑ گیزِٹِڈ آفیسر، ویل کالِفایڈ، نٮ۪برٕ آسان تٔمۍ سُنٛد زبردست دبدب، مگر گرِ آسان سُہ بِچور فیل۔ کیازِ؟ سُہ چھُ آسان ذی شعوٗر، سُہ چھُ آسان عزت دار، سُہ چھُنہٕ أمِس لیڈیٖز سۭتۍ یژھان ننٛگہٕ تہٕ ڈرامہ تہٕ سُہ لچکی کرٕنۍ اَتہِ کینٛہہ۔ تٔمِس چھِ پَیی محلس منٛز بوزن یزتر ہسا چھُ، یہِ تہِ گژھِ ختم۔ سُہ چھُ پتہٕ بنان بِچور ڈِپریشنُک شِکار۔ کمہِ کمہِ رنگہٕ ونہو بہٕ تۄہہِ سٹوری یِم زن سانہِ سوسایٹی منٛز چھِ رونما گژھان۔ برائے مہربٲنی چھُس بہٕ یِمن بیٚنٮ۪ن ونان، وٕچھِو، بہٕ چھُسو نہٕ تۄہہِ لیکھ ژاران کینٛہہ۔ اللہ تعالیٰ بچٲیِن، تُہۍ چھِو میانہِ بیٚنہِ یا یِم بچہِ یِم یِژھ حرکت چھِ کران۔ البتہ روٗزیو امہِ چیٖزٕکۍ منتظر کہ کل کو آپ کے بچے آپ کے ساتھ اس سے بھی زیادہ کریں گے، گھسیٹ گھسیٹ کے آپ کو سڑکوں پہ ماریں گے۔ جو آپ اپنے والد کے ساتھ کر رہے ہو، اپنی ماں کے ساتھ یہ گٹھ جوڑ کر کے، اگر تُہۍ حقیٖقی یہِ حظ یہِ شُرۍ چھِو نا، سمجھدار شُرۍ چھِو، حل حالٕکۍ چھِو، تُہۍ چھِو حل حالٕکۍ، انشاءاللہ، بہٕ چھُس نہٕ تۄہہِ وَنان غلط، مگر ناسمجھ چھِو تُہۍ۔ اگر مول موج یہِ کَرِ تہِ، تو تو میں میں، یا موج کَرِ أمِس پٮ۪ٹھ یہِ حظ یہِ تشدُد، تۄہہِ پَزِ سمجھدار بٔنِتھ، ویل ایجوکیٹڈ آسنہٕ باوجوٗد چھُنہٕ تۄہہِ تہِ کَرنٕے، تۄہہِ پَزِ یِمَن سمجھوتہٕ کَرناوُن، ماجہِ سمجھاوُن کہِ یہِ چھُ چون حقدار۔ ییٚلہِ ژےٚ یہِ ناراض گژھِ، چٲنۍ عبادت لگہِ نہٕ کُنی۔ مگر مےٚ چھُنہٕ فِکرے تران تُہنٛدٮ۪ن یِمن دٮ۪ماغن پٮ۪ٹھ تہِ کٕم پردٕ چھِ پیٚمٕتۍ۔ تۄہہِ تہِ چھو بجہِ بجہِ ڈگری کرِمٕژ، واریاہ چھُو پوٚرمُت، ویسٹرن کلچر تہِ چھُو کران فالو۔ تہٕ تۄہہِ کتہِ ویژنو میانہِ کتھٕ؟ مےٚ چھُنہٕ یتھ حظ کلس وۄنۍ مس تہِ روٗدمُت کِہیٖنۍ۔ تۄہہِ وسنو نہٕ میانہِ کتھٕ یہِ حظ یہِ ہٹہِ بۄن کینٛہہ۔ مگر اکھ وقتہ یی یاد پیٚنیو۔ یاد پیٚنیو، اس لیے أزۍ کٔرِو توبہٕ، اللہ تعالیٰ ہس کُن جُکِو، یِمن گرِکٮ۪ن خاندارن مہٕ بنٲیِو نوکر کینٛہہ۔ ٹھیٖک چھا؟ یِم وتہِ نا تُہنٛدِس زُوس، تُہنٛدٮ۪ن دُشمنن، یِم کٔمِس ونن بِچارٕ تہٕ کُس کرِ یِہُنٛد یہِ مسلہٕ حل؟ تۄہہِ چھُو نہٕ شرم یِوان، شرم، یُس پانس خوٗن پسیٖنہٕ کٔڑِتھ انان، تۄہہِ کیُتھ چھُو پھاٹناوان تُہنٛز یہِ یٔڈ؟ تُہۍ چھِو تٔمسٕے کران ٹارچر، تٔمسٕے کران ظُلم، تٔمسٕے پٮ۪ٹھ تشدُد۔ یہِ چھا اتہِ خاندار، یہِ چھا مٲلِک اتہِ کِنہٕ یہِ چھُ نوکر تُہُنٛد؟ گوٚو کیٛاہ تُہنٛدٮ۪ن یِمن کاڑٮ۪ن، گوٚو کیٛاہ؟ پرٛژھِو یِمن کورٮ۪ن، دٔپِو، گوٚبریا، کٔژ ؤری گٔے تَنہٕ یَنہٕ ژےٚ یژھان چھَکھ بہٕ کَرٕ ہا نِکاح، مگر وۄنۍ کٔمِس چھِ، یہِ چھِ بِچٲر، یہِ حظ یہِ با حیا کوٗر، 10 لَچھ، 12 لَچھ۔ یہِ چھُ حظ رُکِو، لوٚت کٔرِو لوٚت، چاہے ژٕ کورِ مول چھُکھ، چاہے ژٕ گوٚبرٕ مول چھُکھ، چاہے ژٕ ڈاکٹر چھُکھ، چاہے ژٕ بزنس مین چھُکھ، چاہے ژٕ مزدوٗر چھُکھ، مگر یہِ ویٖڈیو بوٗزِ، پَتہٕ وٕچھزِ یہِ چھا حقیٖقت کِنہٕ نہٕ۔ مےٚ وَن حظ برادر، ییٚلہِ تُہۍ آز چھِو نا رِشتہٕ کَران اورٕ کورٮ۪ن یا لٔڑکَن، کۭتِس پونٛسَس پٮ۪ٹھ چھُ رِشتہٕ گژھان تھدِ پَہَن؟ ییٚلہِ غریٖبٕے آسہِ، غریٖبٕے آسہِ، 20,000 رۄپیہِ ہٮ۪نَس۔ گوٚو رِشتہٕ جوڑنَس۔ آ۔ پتہٕ تٔمِس گژھنَس وژھنَس، سُہ چھُ پَتہٕ الگ سہل۔ یہِ چھا کم، کم سے کم؟ سُے؟ یہِ چھُ 20۔ ہے، 20,000 ہٮ۪وان کٲشِر پٲٹھۍ، ییٚلہِ اَہَن حظ، اَسہِ کوٚر یہِ وۄنۍ کَر، باقٕے وَتھ چھِ بٕتھِ ہاوان وٕنہِ برابر۔ رِشتہٕ جُڑنَس تام چھُو تُہۍ وَنان حظ؟ آ۔ رِشتہٕ جُڑنَس تام۔ خرچہٕ ورچہٕ بغٲر۔ خرچہٕ بغٲر۔ پَتہٕ کۭتِس پٮ۪ٹھ واتان سُہ خانٛدر؟ 10 لَچھ، 12 لَچھ۔ یہِ چھُس نہٕ بہٕ وَنان حظ کینٛہہ، یِم چھِ تۄہہِ پٮ۪ٹھ پبلِک یوٚتَن آمٕتۍ، یِم چھِ جان ذی شعوٗر ریپیوٗٹِڈ فیملی، یِم چھِنہٕ شُرۍ ییٚتٮ۪ن بِہِتھ حظ کینٛہہ۔ تُہۍ ٲسِو وَنان، یہِ چھُ وَنان پننہِ بِزنِس خٲطرٕ۔ بِلکُل، بہٕ چھُس وَنان پننہِ بِزنِس خٲطرٕ۔ ہاں، بہٕ کھٮ۪ما ہُہ میٚژ، مےٚ چھُنہ کِہیٖنۍ کھیوٚن، مےٚ چھُنہ پٔتۍ کِنۍ اہل و عیال۔ یِم مےٚ سۭتۍ ییٚتٮ۪ن نفر ژور کَران، یِمَن چھا مُفتٕے ییٚتٮ۪ن بِہُن؟ وٕچھِو حظ، میٛٲنۍ کَتھ گژھِ نہٕ بُرٕ لَگٕنۍ کینٛہہ، بہٕ چھُس تھوڑا وَنان ترٛۄکجار آیہِ، مگر ترٛوش چھُس نہٕ بہٕ کینٛہہ۔ بہٕ چھُس وَنان تۄہہِ حقیٖقت کہِ تۄہہِ کیٛازِ چھَنہٕ یِم کَتھٕ تَران فِکرِ کینٛہہ؟ تُہۍ کیٛازِ چھِو کورِ مٲلۍ حظ شۄنٛگِتھ؟ تہٕ مرد تہِ کیٛازِ چھِو تُہۍ شۄنٛگِتھ؟ پانَے چھِو تُہی وَنان کہِ اَسہِ حظ چھُ پٮ۪وان رِشتہٕ جوڑنَس تام گژھان 20,000، 30,000، 40,000 خرچہٕ۔ جوڑنَس تام، ٲنکارَس تام۔ پَتہٕ ییٚلہِ ٲنکار کوٚر کورِ مٲلۍ، پَتہٕ چھُو تُہۍ گژھان 10 لَچھَن پٮ۪ٹھ، 12 لَچھَن پٮ۪ٹھ۔ چھا حظ گژھان؟ اَہَن حظ، برابر حظ، برابر حظ۔ وۄنۍ اگر تۄہہِ ییٚتٮ۪ن چھُو رِشتہٕ جُڑنَس تام لَگان 750، صحیح چھا حظ یہِ کِنہٕ صحیح چھُ ہُہ؟ مےٚ حظ رٔٹۍ 5,000 رۄپیہِ أتھۍ، دوٚپُن بہٕ دِمہٕ تۄہہِ نظر۔ 5,000 رٔٹِن، 5,000 آے نہٕ واپس حظ کینٛہہ۔ نہ۔ مےٚ ؤنۍ تو برادر حظ، برائے مہربٲنی، بہٕ چھُس تۄہہِ رِکویسٹ کران، کورِ مالٮ۪ن پزِ حظ زیادٕ کھۄتہٕ زیادٕ یوٚتَن یُن کِنہٕ نہٕ؟ صحیح، صحیح، آ۔ کورِ مٲلِس پزِ یوٚتَن یُن، ییٚتہِ چھِ واریاہ سہوٗلیت۔ تہٕ ییٚتٮ۪ن گژھِ واریاہ سستہٕ رِشتہٕ۔ سستہٕ رِشتہٕ۔ سستہٕ رِشتہٕ تہٕ بیٚیہِ گژھِ باضٲبطہٕ اَصٕل پٲٹھۍ۔ بیٚیہِ چھا تۄہہِ باسان حظ کہِ ییٚتٮ۪ن چھُ ڈُنڈوٗر لگان کورِ ہُنٛد چھُ أسۍ؟ کِہیٖنۍ، کِہیٖنۍ۔ أسۍ چھِنہٕ مردن ہُنٛد کینٛہہ ہاوان۔ بیٚیہِ گژھِ ییٚتٮ۪ن نِکاح، مطلب، دیٖنی ماحول۔ دیٖنی، دیٖنی، دیٖنی۔ وٕچھِو حظ، وٕچھِو حظ، یُس وۄنۍ گرٕ چھُنہ دَپان أسۍ کَرو ییٚتھی نِکاح، مۄکلیو سُہ یِم ترُم ترُم نِش تہِ۔ یعنی کہِ سۄ بِدعت تہِ گٔے تٔمۍ سٕنٛدِ نِکاح منٛز ختم۔ تَتھ رِشتَس منٛز روزِ برکت۔ یِم چھِ کران ہورٕ 50,000 مٔنٛزِم پٮ۪ٹھ، 10 لَچھ خانٛدرَس پٮ۪ٹھ، بیٚیہِ سُہ ترُم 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 ہُہ یہِ تَتھ ژَتجی، تَتھ رِشتَس نہٕ آسان برکت، نہ کامیٲبی۔ تہٕ یِہے کَتھ چھُس بہٕ تۄہہِ تاران فِکرِ، تۄہی ہی بٲے چھِ ییٚتٮ۪ن اَتھ یِمَن کَتھَن کران اِنکار۔ یِم چھِنہٕ اَمہِ خٲطرٕ کران کینٛہہ کہِ یہِ کرِ خان اشرف سٲنِس رِشتَس جلدی۔ یِم چھِ دیٖنٕچ کَتھ، حقیٖقت کَتھ وَنان۔ تہٕ بہٕ چھُسو تۄہہِ رِکویسٹ کران، بہٕ چھُسو تۄہہِ رِکویسٹ کران، مہ کٔرِہُکھ پننہِ یِم بٔچی حظ اوور ایج کینٛہہ۔ پَتہٕ چھُ ٹایم واتان حظ، پَتہٕ چھُنہٕ یِمن سۭتۍ کانٛہہ رِشتے کران۔ کیٛازِ؟ دَپان یۄس أمِس جسمٲنی خالقت وغیرہ ہُہ یہِ چھُ، تُہۍ چھِو سمجھان یِم کَتھ۔ اَتہِ چھُنہٕ کِہیٖنۍ روٗدمُت، کَتہِ کَرو أمِس سۭتۍ؟ پَتہٕ چھُ آنٛچَن پٮ۪ٹھ حظ، ترٛٮ۪ن آنٛچَن پٮ۪ٹھ، ژورَن آنٛچَن پٮ۪ٹھ، یہِ چھِ حٔج کٔج، یہِ چھِ ہُہ، یہِ چھِ یِژھ، یہِ چھِ کٔج۔